دعوت دِوان تہٕ گژھان چھُس بہٕ۔ مےٚ چھَنہٕ پارٹی، مےٚ چھُنہٕ روٚٹمُتُے زانٛہہ یہِ بلاے۔ مےٚ چھُ غرض غایت، مگر طٲلب علم چھُس نا اَمہِ گرُک۔ اَمہِ گرُک طٲلب علم چھُس نا۔ یہِ چھُنا واویلا۔ یہِ کٔروا قدر مےٚ تُہۍ؟ شیطان کَم تُہۍ کٔروا مےٚ قدر؟ پگاہ دِیِو مےٚ بَتہٕ، پگاہ چھُ مےٚ ٹھوٹھ یہِ تہِ کَرُن۔ کَتھ کَرُن چھُ ٹھوٹھ؟ یا پیٖر ہِنٛدۍ بڈگامہِ دیُتُس بَتہٕ، چندس منٛز ترٛووُس رۄپیہِ 700 گوٚو، بہٕ چھُسے نہٕ سُہ سید باقر۔ نہ، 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 بہٕ چھُسے نہٕ سُہ۔ نہ۔ مےٚ چھُ گرٕ تباہ کوٚرمُت پھٮ۪کہٕ باپتھ۔ کیٛاہ پتہ مےٚ میٲنۍ حالات کیٛاہ چھِ وٕنکیٚنَس، تمام دٲیرٕ چھُ مےٚ خلاف وٕنکیٚنَس کٲم کران۔ یہِ سا گژھِ أمۍ سٕنٛز آواز نٮ۪بر نیرٕنۍ۔ تُہۍ چھِو مددگار تَتھ۔ یہِ چھا ییٚمہِ ساتہٕ اختلاف گوٚو، ییٚمہِ ساتہٕ اختلاف گوٚو، یہِ چھُنا کانٛہہ ییٚمہِ گامہٕ منٛزٕ یہِ کرِ مےٚ فون، بہٕ چھُس تہِ اکھ طٲلب علم یا کِہیٖنۍ نَے، بہٕ چھُس ییٚتہِ لیس سیکنڈ حظ چھُ واتہِ بُڈٕ۔ أمِس بُڈس چھِ پرٛژھان، یَتھ کیٛاہ چھِ دٔلیٖل؟ ژٕ پرٛژھکھا مےٚ پگاہ آو ٹوٗنۍ میٖنۍ؟ کیٛاہ کَرٕ وٕچھ مےٚ ٹوٗنۍ؟ بہٕ گژھٕ نہٕ کٲنٛسہِ ہُنٛد مرحوٗم۔ بہٕ چھُس نہٕ کٲنٛسہِ کھوژان۔ پتہٕ میون انجام کیٛاہ آسہِ، کِتھ پٲٹھۍ آسہِ دُشمن دٲری مےٚ خلاف وٕنکیٚنس؟ فرقے جدید چھُ وٕنکیٚنس مےٚ خلاف جنگس۔ ژورے فرقہ جدید مےٚ خلاف جنگس۔ مگر مےٚ چھُنہٕ پرواے، بہٕ ونہٕ ییٖتِس کالس بہٕ چھُس آغا سید یوسف علیہ الرحمہ سُنٛد مِشن پکناوان وٕنکیٚنس۔ یِمن واویلا یِم تتھ سۭتۍ تٲیٖد مانان۔ کم از کم کِہیٖنۍ نہ چھُس بہٕ، نہ چھےٚ پارٹی، نہ چھُ یہِ۔ تَرا أمِس بُڈس، أمِس طٲلب علمس، بہٕ چھُس یَتھ سالس منٛز تہِ راتس آسان لیکھان خطہٕ۔ اصوٗل آسان لیکھان، کِتاب آسان لیکھان۔ بہٕ چھُس آرام کران دۄہس راتس۔ تُہۍ کٔرِوا یِہوٚے قدر؟ تُہۍ کیٛاہ ہٲیِو بُتھ حضرت امام جعفر صادقس؟ تُہۍ توہین چھِو کران اہلِ بیتن۔ نہ، تیٚلہِ ؤنِو أسۍ، اَسہِ چھُنہٕ ضروٗرت یہِ پھٮ۪کھ حضرت امام جعفر صادق علیہ السلام۔ وۄنۍ کوٚت یہِ کَتھ آیہِ؟ یہِ چھُ آسان، مطلب چھُ اَسہِ دوٚپُن وۄنۍ یُس مُراد، مقصد چھُ آسان صرف أسۍ ہیٚچھو کینٛہہ۔ اگر نہٕ ہیٚچھو، اَصٕل آو چھُ وَنٕنۍ ترٛٹھ۔ کٲنٛسہِ گژھِ نہٕ، کٲنٛسہِ پیٖر صٲبَس بڈگامہِ پٮ۪ٹھٕے نوٚم گژھِ سید باقر پیٖر صٲب واز پَرنٲوِتھ، یا چھِ اَتھ برابر پَکُن۔ کیٛاہ بَنہِ دُنیاہَس منٛز؟ یہِ ووٚن نا اَسہِ کربلاہَس منٛز امام حسین۔ کیٛاہ بَنہِ اَتھ گَرَس؟ رسول اللہ سٕنٛدِس گَرَس کیٛاہ بَنہِ یہِ؟ مگر قرآن تہٕ سُنت، فقہ اصوٗل گژھِ روزُن زِندٕ۔ تِکیٛازِ یِمے جناب ٲسۍ تَمہِ ساتہٕ فقہس منٛز عالم اسلامس منٛز اَکُے نفر۔ مولانا مودودیس آو سوال کرنہٕ، ییٚمہِ ساتہٕ امام علیہ الصلوۃ والسلام ؤتھۍ کربلہٕ جہادس منٛز، تہٕ یہِ چھا صحیح تُہُنٛد یہِ قیام کرُن؟ تِم چھِ لیکھان، بے شک یہِ چھُ صحیح، تِکیٛازِ تَمہِ ساتہٕ ٲس عالم اسلامس ضروٗرت، امر بالمعروف نہی از منکر، تبٲہی ٲس گٔمٕژ۔ تِمو لوٚب درجے شہادت۔ پتہٕ چھِ لیکھان، یتھ عالم اسلامس منٛز اوس نہٕ کٕہٕنۍ تہِ فقہس منٛز گنجینہٕ، یعنی امانت دار، الا حسین ابن علی۔ کربلا چھِ دپان چھِنہ کربلا ووت، ووت، ووت کربلا۔ کربلا چھُ فقہ۔ یہِ چھُ نیابت رسول۔ یہِ اوسُم عرض کرُن تۄہہِ، مےٚ چھُ پننِس پانس تہِ بے عزتی۔ بیٛاکھ تہِ اگر کرِ، سُہ چھُس نہٕ بہٕ بے عزتی کران، یہِ چھُ کران اَسہِ سارنٕے حضرت امام جعفر صادق علیہ السلام بے عزتی۔ فرماوان أکِس معتبر حدیثس منٛز، فرماوان، "لیت السیاط علی رؤوس اصحابی حتی یتفقہوا فی الدین۔" دپان چھُس، مےٚ ووٚن پننٮ۪ن، اَتہِ ٲسۍ اصحاب فقہ پران۔ کاش، دپان چھُس، بہٕ لایہِ ہا یِمن تٲزیانہٕ کلن۔ حتى يتفقهوا في الدين، ییٖتِس کالس یِم فقہ ہیٚچھن دیٖنس منٛز۔ فقہ۔ یِہوٚے چھُ موعظہٕ اولہٕ پٮ۪ٹھ ٲخرس۔ أسۍ ییٚمہِ ساتہٕ جناب رسالت مآب سٕنٛدِس دیٖنس پٮ۪ٹھ کران عمل، گویا اَسہِ کٔر 1,24,000 پیغمبرن ہٕنٛدِس دیٖنس پٮ۪ٹھ عمل۔ تِمے ثواب میلان اَسہِ۔ یہِ حدیثس منٛز چھُ آمُت۔ یُس ہسا شریعت آنحضرتس پٮ۪ٹھ عمل کرِ، تٔمۍ کٔر تمام انبیاہن ہٕنٛدٮ۪ن شریعتن پٮ۪ٹھ عمل۔ تس آسن تِمے ثواب برابر، یِم تِمن جنابن ہٕنٛدٮ۪ن اُمتین ٲسۍ، یِمو ایمان اوٚن تِمن جنابن پٮ۪ٹھ۔ یہِ چھُ شریعت۔ تِکیٛازِ یِم چھِ پیغمبر آخر الزمان۔ یہِ ہُمن پٮ۪ٹھ آو نٲزِل کرنہٕ، تہِ آو ییٚمِس جنابس پٮ۪ٹھ تہِ یِکوَٹہٕ نٲزِل کرنہٕ۔ تھوٚوُکھ اَسہِ نِش شریعت۔ اتھ آیہِ زٕ وتہٕ۔ اکھ آو سُنیَن ہُنٛد فقہ، بیٛاکھ آو شیعن ہُنٛد فقہ۔ یِم دۄشوے فقہ چھِ اسلٲمی۔ یِم ژور فقہ چھِ اہل سنت والجماعتن، یِم چھِ اسلٲمی۔ یِم چھِ فقہ۔ تِمن چھُ ہیٚچھُن وٲجِب، اتھ پٮ۪ٹھ عمل کرُن وٲجِب۔ وٲجِب چھِ تِمن حلال حرام زانُن۔ یِتھے پٲٹھۍ چھُ پتہٕ أسۍ چھِ رٹان فقہ اہلِ بیتو نِش، ہُم چھِ رٹان صحابہ کرامو نِش۔ یہِ چھُ۔ مگر منبع تہٕ آگُر چھُ فقہُک حضرت رسول خدا صلی اللہ علیہ وآلہ وسلم۔